مَس روزُمَس چٮ۪تھ منٛزمَس حالَس، زٮ۪و دِتھ تالَس کَر گُفتار۔ اَوٕ حالہٕ پَنٕنۍ وَن تَس لالَس، زٮ۪و دِتھ تالَس کَر گُفتار۔ اَتھ منٛز اوس مےٚ پَنُن پان باسان زِ اَمہِ ساتَن مےٚ چھُنہٕ دٔچھُن کھووُر بیٚیہِ کانٛہہ، مگر کَکھ کُس تام چھُ مےٚ برونٛٹھ کَنٮ۪تھ، ییٚمِس بہٕ یِم پَنٕنۍ حال۔ بیٚیہِ مےٚ گُرِس پٮ۪ٹھ بیٚہنہٕ منٛز، أمۍ حظ کٔر اَتھ راشہِ تھپھ۔ أمِس پیٚیہِ مےٚ کُن نظر، مےٚ پیٚیہِ أمِس کُنَتھ نظر، مےٚ وُچھ شمس صٲب گُرِ راشہِ تھپھ کٔرِتھ۔ أمۍ اَنہِ گٔٹی منٛز پَکنونَس بہٕ أمۍ۔ گُزرُن زانہِ سُے یَس بَنہِ، درٛاو فرہاد کوہ کھنہِ لولو۔ یارٕ سُنٛد دود یُس لَلوی منٛز مۄنہِ، درٛاو فرہاد کوہ کھنہِ لولو۔ تٔمِس ٲس نَتہٕ پَتہ، یہِ چھُ کَنیوٗ پہاڑ کھَنُن۔ مگر عشقن مونُس نہٕ۔ سُہ کھول عشقنٕے توٚتنَسَن، ییٚلہِ زَن یہِ پہاڑ کھنہِ تہِ لَگے۔ دوٚپُن، کیٛاہ؟ دوٚپُن، ژےٚ ووٚنُتھ نہ حظ أزۍ ییٚمہِ کَتھِ یہِ کَتھَن؟ دوٚپمَس، تَلہٕ حظ بوز، کیٛاہ دٔلیٖل؟ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، مےٚ حظ آو ذہنَس منٛز یی، پان پَنُن گژھِ گۄڈٕ سنٛبھلاوُن، گَپھ چھُنہٕ نیرُن نوٚن بازار، نٮ۪مازِ برونٛٹھٕے گژھِ صف سنٛبھلاوُن، گَپھ چھُنہٕ نیرُن نوٚن بازار۔ پَتہٕ تہِ لٔج نہٕ مےٚ پَتہ، دٔلیٖلہ دربارہ چھُ تہٕ۔ صوٗفی کرام سُنٛد یہِ قول کہِ عشقس تہٕ حسنس لٔج مان مان، عشق چھُ لایان حسنس۔ اَتھ یَژھو کینٛہہ درویشل پرویشل نہٕ کینٛہہ۔ تہٕ پَتہٕ زَن ژاو یہِ شوقٕے۔ از کوترے تہِ اوس اَتھ یہِ گژھان۔ بعض وقت اوس کُنہِ ساتہٕ یِوان از اکھ مِصرٕ، منٛزٕ ٲسۍ 3 رٮ۪تھ گژھان، 4 رٮ۪تھ گژھان۔ اَتھ اوس پَتہٕ ہنٛگتہٕ منٛگہٕ بیٚیہِ تہِ کینٛژھا اَتھ وُتٕش ہِش زَن لگان۔ کران وحدت الوجوٗدٕچ، چوٗنٛکہِ واریاہ اَتٮ۪ن چھِ کٲشِر صوٗفی شٲعرن ہٕنٛدۍ تِم اَمبارٕ کھڑا گژھان۔ عبدالرشید صٲب، تۄہہِ نِش یَژھو زانُن تُہٕنٛز کوٗشِشات۔ شریعت چھُے پرٛٮ۪تھ کُنہِ فرق، طریٖقت چھُے یکسان۔ حقیٖقت نِش عقل چھِ حٲران، معرفت ونان رحمان۔ صاحبِ دِلو یی سر کوٚرہے وارٕ پنُن پان، کوٚرہے حٲصِل اثباتِ وجوٗد، وٲصِل گٔے یکسان۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ چوٗنٛکہِ تۄہہِ چھا پتہ، بزمِ ملاقات سُہ اکھ نشست، یتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ صوٗفی بُزرگ چھِ، یِم تہِ صوٗفی گُنواد چھِ، تۄہہِ تام تُہنٛدِس سکرینس پٮ۪ٹھ وقتاً فوقتاً اننٕچ کوٗشش کران چھِ اور تِہنٛدۍ خیالات، تِہنٛدِ حالاتِ زندگی سۭتۍ جُڑِتھ یۄس تہِ کانٛہہ کتھ چھِ یا شٲعری اندازس منٛز یۄس تہِ کانٛہہ کتھ چھِ، یۄس تہِ کانٛہہ نصیحت چھِ، تۄہہِ تام واتناونٕچ کوٗشش کران ییٚمہِ پروگرام کہِ وساطتہٕ۔ اور از بزمِ ملاقات نشستس منٛز تۄہہِ سارنٕے دوستن وژھِ وٲنجہِ استقبال کران اور تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان عبدالرشید شیخ صٲب، یِم زن چھزبل سرینگر علاقس سۭتۍ تعلق تھاوان چھِ، عرف رشید چھزبلی کہِ ناوٕ سۭتۍ مشہوٗریت سپدیمٕژ چھِ۔ یِمو چھِ واریاہ کلام درج بند کٔرمٕتۍ، یِمن منٛز أسۍ کتھ کرو، نعت خوٲنی چھِ، منقبت چھِ کینٛہہ، التجا چھِ کینٛہہ، عٲرفانہ کلام چھِ، عاشقانہ کلام تہِ درج بند کٔرمٕتۍ چھِ۔ خاص طور پر یِہنٛز شٲعری منٛز یہِ مُشُک نظرِ گژھان چھِ، یِہنٛز شٲعری منٛز یِم زن لفظن ہٕنٛز وٮ۪ژھنَے چھِ، سۄ چھِ کُنہِ الگ طریٖقس منٛز اَسہِ نظرِ گژھان۔ وقتس سۭتۍ سۭتۍ چھِ أسۍ وٕچھان وادی کٔشیٖرِ اندر امہِ حسابہٕ مشہوٗریت سپدیمٕژ، ییٚتہِ زن صوٗفی کرامو جنم دیُتمُت چھُ، شیخ نور الدین نورانی رحمتہ اللہ علیہ، یا یِمن زن اکھ تعارُف صوٗفی شٲعری منٛز ونان چھِ شاہ شمس فقیٖر رحمتہ اللہ علیہ، نیامہٕ صٲب، رحمان ڈار صٲب، یا مزید تہِ تِم شٲعر سانہِ وادی کٔشیٖرِ اندر ؤتھمٕتۍ چھِ۔ اور تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان رشید چھزبلی صٲب، یِم زن از یتھ پروگرامس منٛز یِہنٛدۍ خیالات زانو ییٚمہِ پروگرام کہِ حوالہٕ، یِمو کِتھ کٔنۍ کوٚر ییٚمہِ زندگی ہُنٛد، ییٚمہِ صوٗفیایہ زندگی ہُنٛد یا شٲعری ہُنٛد سفر کِتھ کٔنۍ کوٚر ییٚمِچ شروٗعات اور یِمن کمہِ ذٔریعہٕ چھِ امِچ آبہٕ یٲری سپدیمٕژ۔ اور پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ امہِ برونٛہہ تُہۍ سارنٕے دوستن تام یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام اور کمنٹ سیکشنس منٛز کٔرِو ییٚمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے ضروٗر پیش۔ پٔکِو کرو ییٚمہِ پروگرامٕچ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ڈیٹ آف بٔرتھ 1967۔ ابتدٲیی تعلیٖم چھَنہٕ مےٚ، اول نمبر پوٚرمُت کوٚرمُت چھُنہٕ مےٚ کِہیٖنۍ۔ بچپنس منٛز مےٚ یُتھ کانٛہہ کٲنٛسہِ وَنان چھُ، یہِ ہیوٚتُن بچہٕ وۄنۍ فانٛفلُن، مےٚ اوس سٮ۪ٹھاہ شوق گژھان کنن، ییٚمہِ ساتہٕ یہِ گٮ۪وُن پٮ۪وُن اوس چلان کُنہِ جایہِ، بِلکُل۔ اکثرن بچپنس منٛز، مگر مےٚ اوس سٮ۪ٹھاہ خۄش تہِ گژھان یہِ حقیٖقتن یہِ بوزُن، سمجھ چھُنہٕ مےٚ وٕنکیٚنس تہِ یِوان یہِ، تہٕ مگر اوسُم گژھان اتھ سۭتۍ یہِ خۄش۔ تَمہِ پتہٕ 1982 منٛز کٔر مےٚ قۄدرتن دستگیٖری تہٕ مےٚ گوٚو رِزقُن چارٕ ییٚتہِ سرینگر NIT یَس منٛز، تہٕ اَتہِ چھُس بہٕ سٔروِس کران۔ تِمن دۄہن اوسُس بہٕ ڈیلی ویجی اَتہِ کٲم کران۔ بِلکُل۔ تَمہِ پتہٕ اوس اَتہِ مامہٕ صٲبا رینا واریُک، تہٕ أمۍ سٕنٛدۍ آداب ٲسِن وۄتھنٕکۍ بیٚہنٕکۍ، کیٛازِ بہٕ اوسُس نہ ہُپٲرۍ تہِ سُہ خامہٕ لۄکُٹ بچے بہٕ، تہٕ مگر یَتھ سۭتۍ ٲس مےٚ ذہنیت تہِ یہِ شوق اوسُم سٮ۪ٹھاہ یہِ بوزنُک آسان۔ تہٕ أمۍ سُنٛد وۄتھُن بِہُن وُچھ مےٚ، یہِ اوس تھوڑا نہ بدل مِزازَس منٛز۔ بِلکُل۔ تہٕ تَمہِ پَتہٕ ہیوٚتُن مےٚ أمِس سۭتۍ تعارُف پاتھن گژھٕنۍ۔ تہٕ أمِس تہِ ہیوٚتنَس بہٕ خۄشی گژھُن۔ نتیٖجہٕ اوس یِتھ پٲٹھۍ دَپان، أسۍ ٲسۍ 10-11 بجے چاے بَناوان، تَمہِ ساتہٕ تِمَن تَمہِ وقتہٕ پانَے۔ بِلکُل۔ یہِ اوس پنٛنے چَندٕ یِم پونٛسہٕ وونٛسہٕ کَڑان تہٕ اَنناوان کَرناوان تہِ اوس یہِ تَمہِ ساتہٕ تہِ مے اَتھٮ۪ن۔ بِلکُل۔ وقت اَکھ ووت تہٕ یِم ٲسۍ حضرتِ پیٖرِ کٲمِل سُنٛد دۄہ مَناوان، مگر کیٛازِ توٚتام تہِ ٲس نہٕ مےٚ أمۍ سٕنٛدِ أمِس وجوٗہاتٕچ چھِ پَتہ کینٛہہ، کیٛاہ دٔلیٖلہ کیٛاہ شٔلیٖلہ چھِ تہٕ، بِلکُل۔ تہٕ یِمَن ییٚلہِ دستگیٖر صٲبُن یہِ پیٖرٕ سُنٛد دۄہ ووت تہٕ یِم ٲسۍ پرٛٮ۪تھ ؤری اَمیُک یہِ نیاز ختمات اَمہِ دۄہ کَرناوان۔ تہٕ أمۍ پرُژھ مےٚ اَمہِ دۄہ، دوٚپُن، "ہے ژٕ ہے، آز توٚرُکھ سالَس، آز چھُ اَسہِ گَرِ سال تہٕ آز دٔرۍ زِ گَلہٕ سالَس توٗرۍ۔" تہٕ حضرت تٔرۍ أسۍ تور تَمہِ دۄہ۔ تہٕ محمود عبداللہ شاخ ساز اوس تَمہِ، مےٚ چھُ پوٗرٕ یاد، محمود عبداللہ شاخ ساز اوس اَتہِ تَمہِ دۄہ گٮ۪ونہِ اَتہِ راتَس، تہٕ چھُس بہٕ راتَس أتی بِہِتھ۔ تہٕ مےٚ باسیو کیٛاہ تھانٮ۪تھ بابَس منٛز چھِ کیٛاہ تھان، ییٚتہِ چھِ کیٛاہ تھان بدل عالم چھُ ییٚتہِ۔ عالم چھُ۔ تہٕ تَمہِ پَتہٕ لوٚگُس بہٕ اور یُن گژھنہِ واریاہَس کالَس۔ نہ چھُس بہٕ یہِ أمِس وَنان کینٛہہ تہٕ نہ چھُ مےٚ یہِ وَنان کینٛہہ تہٕ مگر دفترَس منٛز اوس یہِ مے سۭتۍ نوکری کَران، پُرنوٗر قبر ٲسنَس۔ تہٕ ژےٚ جانَس خٲر ٲسنَے، تَمہِ پَتہٕ اوسُس بہٕ یِہُنٛد یِوان گژھان، یِوان گژھان تہٕ ییٖتِس کالَس مےٚ کینٛہہ ٹایم آو یِہِنٛدِس گَرَس منٛز گُزور۔ اَکھ دۄہا اَکھ ووت، یہِ چھُ وۄنۍ ییٚمہِ ساتہٕ تہِ یِمَن کُنہِ جایہِ پروگرامَس اوس آسان گژھُن، دعوتَن اوس آسان گژھُن تہٕ اَکثر اوس مےٚ یہِ آسان تَمہِ دۄہ تہِ دعوت، بہٕ تہِ اوسُس شوقنٕے آسان، مےٚ تہِ اوس شوق زبردست اَمہِ گٮ۪وُن بوزنُک۔ وُنہِ تہِ چھُنہٕ مےٚ فِکرِ تَران تہٕ یہِ کَس کَر تہِ توٚر مےٚ فِکرِ، تہٕ مگر شوقَن اوسُس بہٕ گژھان۔ پَتہٕ گوٚو کینٛہہ واریاہ کالا منٛزٕ ٹایم، تَتھ ٹایمَس منٛز مےٚ زَن گوٚو أنٛدرٕ کیٛاہ تھامَتھ دٔلیٖلہ تہٕ بہٕ چھُس کُنُے زوٚن أمۍ سٕے نِش بِہِتھ۔ یِمَے 4-5 ہِش، قریٖباً 4-5 چھِ آسان بَجیمژٕ۔ تہٕ مےٚ گوٚو زَن أنٛدرٕ یہِ جُرَتھ ہیوٗ کوٗتاہ۔ مےٚ دوٚپ، "بابا، مےٚ چھا یِتھَے کٔنۍ وۄنۍ روزُن؟" دوٚپُن، "ژےٚ کیٛاہ کَرُن؟" دوٚپمَس، "کِہیٖنۍ نہٕ، مےٚ تہِ کَر ژٕ کینٛہہ نصیحتھا۔" "کَر پانَس کٲم، ژےٚ کیٛاہ چھُ درویشا چھُ وَنان، مٔتھی بَنُن، کَر پانَس، اَن یَتھ جیجیٖرِ آبا۔" اوٚن مےٚ جیجیٖرِ آب اَتھ، تامَتھ بَجے 8-9 ہِش بَجے تہٕ مےٚ دوٚپمَس، "مےٚ ترٛاو حظ وۄنۍ یَلہٕ تہٕ بہٕ حظ نیرٕ۔" دوٚپُن، "ژٕ کیٛاہ اوسُکھ ٲدۍ وَنان؟ ژٕ کیٛاہ اوسُکھ ٲدۍ وَنان؟" بہٕ ہیوٚک نہٕ أمِس یورٕ ووٚنُم، "ہے کِہیٖنۍ حظ۔" دوٚپُن، "نہ، کیٛاہ تام وَنیو ژےٚ؟" دوٚپمَس، "ہے خۄدایَس پَتھ حظ کینٛہہ، مےٚ نہ حظ یادٕے۔" تَمہِ پَتہٕ بیٚہنوونَس پانَس نِش تہٕ وۄنۍ أمۍ تھٲے مےٚ کَتھِ رَژھِ ہنا اَکھ۔ دوٚپُن، "یوٗتاہ گوٚو سٮ۪ٹھاہ۔ اَمہِ تھوٚد گوٚو نہٕ ژےٚ نِش تہٕ یہِ نیر، کَر ژٕ پانَس سۭتۍ۔" کیٛاہ اوس، کیٛاہ دٔلیٖل آسان؟ بِلکُل۔ تَمہِ پَتہٕ گوٚوُس واریاہَس کالَس پَتہٕ تہِ اوسُس بہٕ أمِس نِش، وابستگی ٲس مےٚ أمِس سۭتۍ واریاہ کالَس تہٕ نتیٖجہٕ وقت ووت تہٕ یِمو کوٚر ییٚمہِ دُنیا رۄخصت۔ ییٚلہِ یِمو ییٚمہِ دُنیا رۄخصت کوٚر تہٕ تَمہِ پَتہٕ اوسُس بہٕ ییٚتہِ آوارگی منٛز اورٕ یورٕ کیٛاہ۔ ییٚتہِ اوس اَسہِ ییٚتٮ۪تھ مےٚ ہمسایہِ اَکھ بَسان، غلام محمد بابا صٲب ٲسۍ تٔمِس وَنان۔ یِم تہِ ٲسۍ یَتھ سۭتۍ وابستگی تھاوان، کیٛازِکہِ تِہُنٛد پروگرام تہِ چھُ، تِم ٲسۍ تَتھ تَتہِ پَے کٔرمٕتۍ خۄدایَن، تِمَن تہِ کٔرِن پُر نوٗر قبرن۔ ییٚتہِ چھُ اَسہِ بیٚہوان ییٚتہِ، کیٛاہ چھِ وَنان، ملالَٹہِ۔ یہِ چھُ تَموکھ اوس یہِ دُکانَس پٮ۪ٹھ کٕنان۔ تہٕ مگر أمِس نِش ٲسۍ یِوان، بہٕ اوسُس اَکثر اَپٲری، مےٚ چھُ اَپٲری یِنَس گژھنَس تہِ وَتھ۔ اَکثر ٲسۍ أمِس نِش لُکھ آسان صُبحٲے وانَس پٮ۪ٹھ کٲفی لُکَن۔ تہٕ أمِس ٲسۍ رۄخصتہ پۄخصتہ ہٮ۪وان، اَدٕ ٲسۍ نیران، أڑۍ ٲسۍ موٚزوٗرِ نیران، وانَن ٲسۍ نیران، دفترَن ٲسۍ نیران، مگر ٹٲٹھۍ صٲبَس ٲسۍ گۄڈٕ رۄخصت اَتٮ۪تھ ہٮ۪وان۔ تہٕ مےٚ تہِ گوٚو کینٛہہ ٹایما تہٕ بہٕ تہِ اوسُس صُبحَس یِوان تہٕ سکوٗٹر اوس مےٚ آسان، یہِ اوسُس سایڈَس تھاوان، گۄڈٕ اوسُس بہٕ ٹٲٹھِس رۄخصتہ ہٮ۪وان تہٕ یہِ تہِ اوس دعا تہٕ دۄیہِ خٲر آسان کران۔ تَمہِ پَتہٕ وُچھ مےٚ یہِ پنٛنے محلُک، یُس مےٚ اَسہِ یہِ بابا صٲب ییٚتہِ اوس، تہٕ یہِ تہِ اوس یَتھ صوٗفیتَس سۭتۍ، یہِ تہِ اوس تَتہِ پَے قۄدرَتَن اَصٕل کوٚرمُت۔ تہٕ یہِ وُچھ مےٚ اَکہِ دۄہ، صُبحٲے درٛاس بہٕ تہٕ یہِ وُچھ مےٚ اَکہِ دۄہ اَتہِ وانَس پٮ۪ٹھ بِہِتھ تہٕ مےٚ کوٚر ٹٲٹھِس خٲر پٲٹھۍ تہٕ أمِس تہِ کوٚرُم خٲر پٲٹھۍ۔ أمِس دوٚپُن، "ژٕ وَن حظ مےٚ، ژٕ کِتھ حظ پٲٹھۍ اور؟" أمۍ تہِ ؤنۍ نہٕ صحیح صوٗرت۔ آ، یہِ اوس أمِس سُنٛد زیُٹھ طٲلب۔ نبہٕ صٲبِس چھِٹگرس اوس یہِ زیُٹھ طٲلب۔ آ، غلام محمد بابا اوس أمِس زیُٹھ طٲلب۔ دوٚپُن، "کِہیٖنۍ نہ سا، مےٚ ہسا اوس تَموکھ اَنُن تہٕ مےٚ دوٚپ، وۄنۍ چَمہٕ تَمٲکۍ دَما تہِ ییٚتہِ تہٕ وۄنۍ روٚٹُم تَموکھ وَموکھ تہٕ درٛاس بہٕ۔" أمۍ ٹٲٹھۍ اوس أمِس ووٚنمُت، دوٚپنَس، "ژٕ زانہٕ ہن یہِ؟" دوٚپمَس، "ہے، یہِ حظ چھُ مےٚ بسان تٔتی ہمسایہِ۔" دوٚپمَس، "ہے، یہِ چھُ دۄہَے یَپٲرۍ یِوان تہٕ مےٚ سۭتۍ چھُ خٲر پٲٹھا وٲر پٲٹھا۔ یہِ چھُ مےٚ سۭتۍ خٲر پٲٹھا وٲر پٲٹھا کران۔ مگر یہِ چھُ یہِ لَیہِ منٛز آسان مٔدٕر زبان، یہِ چھُ سٮ۪ٹھاہ عٲجِزی سان آسان سلاما ولاما۔" أمۍ تہِ ووٚتھُس، دوٚپنَس، "نہ حظ، یہِ حظ چھُ تٔتی مےٚ ہمسایہِ بسان۔" پَتہٕ گوٚو مےٚ منٛزٕ شوق اَکہِ دۄہ، مےٚ ووٚن أمِس، دوٚپمَس، "ہے بابا صٲب، مےٚ وَن تہٕ حظ اَکھ کَتھ۔ بہٕ حظ کَرٕ ہا نبہٕ صٲبَس سۭتۍ مُلاقات۔" دوٚپُن، "اَدٕ کَران حظ چھُکھ دۄہَے۔" دوٚپمَس، "نہ حظ، گَرِ کَرٕہو مُلاقات ہا کَرٕہو۔" دوٚپُن، "اَدٕ کینٛہہ چھُنہٕ پَرواے۔" تہٕ گوٚو اَکھ دۄہ حظ صحیح اَسہِ تہٕ تٔرۍ أسۍ تورَن تہٕ یہِ اوسُم بابا صٲب سۭتۍ تہٕ ژاے أسۍ ٹٲٹھِس نِش، کٔر سلامہ بندیکا کٔرِتھ تہٕ بیٖٹھۍ أسۍ۔ اَدٕ کیٛاہ، تَمہِ پَتہٕ ٲسۍ اَتہِ کینٛہہ واریاہ نفر تہٕ یِم ہیٚتِن سَپدٕنۍ تہٕ أمۍ کوٚر مےٚ ٹٲٹھۍ آلو۔ ووٚن، وَل سا بیٚہہ سا ییٚتہِ نَس۔ دوٚپُن، وَن سا کیٛاہ چھُے وَنُن؟ دوٚپمَس، ہَتہٕ کیٛاہ حظ وَنو؟ دوٚپُن، ژٕ اوسکھا کُنہِ جایہِ گژھان یِوان گژھان؟ مےٚ دوٚپمَس، اَہَن حظ، بہٕ حظ اوسُس۔ دوٚپُن، تٔمۍ ووٚنمُت کوٚرمُت کینٛہہ؟ مےٚ دوٚپمَس، خاص تہٕ یِتھ پٲٹھۍ کینٛہہ تہٕ وۄنۍ گوٚو اَکھ کَتھا ٲسنَم تٔمۍ ؤنمٕژ تہٕ تٔتھۍ اوسُس بہٕ یہِ لولہٕ کھۄران۔ دوٚپُن، مےٚ وَن سا، ژےٚ کیٛاہ اوسُے سُہ وَنان؟ تہٕ پرُژھ مےٚ أمۍ۔ تہٕ مےٚ تہِ کوٚر أمِس یورٕ آنکار۔ بِلکُل۔ تہٕ ووٚنُم أمِس، دوٚپمَس، ییٚمہِ کَتھِ حظ چھِ یہِ کَتھ۔ دوٚپُن، صحیح صوٗرت چھِ۔ دوٚپُن، وۄنۍ کیٛاہ چھُ چون غرض مطلب؟ مےٚ دوٚپُس، کِہیٖنۍ نہٕ، مےٚ کٔرۍتو تُہۍ دۄیہِ خٲرا، مےٚ کیٛاہ چھُ ضوٚرَتھ؟ تُہۍ روٗزِو، تُہُنٛد سایہِ اگر مےٚ روزِ، مےٚ حظ چھُ مَزٕ پَہنَتھ لَگان اَتھ تۄہہِ سۭتۍ وۄتھنَس بیٚہنَس۔ تہٕ باقٕے کَتہِ حظ اَنہٕ بہٕ تیوٗتاہ جُرَتھ تہٕ بہٕ کَرٕ تۄہہِ سۭتۍ ہَن تیٖژ زٮ۪و زیٖٹھ کلامہٕ تہٕ بہٕ پَکہٕ تۄہہِ کُنَتھ برونٛٹھ کُن۔ بِلکُل۔ دوٚپُن، نہ، توتہِ کَر ژٕ کینٛہہ پنٛنہِ دِلُک اِظہارا کینٛہہ۔ دوٚپمَس، وۄنۍ کَر حظ مےٚ تہِ کینٛہہ نصیحتہ۔ ووٚن مےٚ أمۍ کینٛہہ پنٛنہِ جایہِ أمِس تھوڑا بہت کینٛہہ، تھوڑا بہت کیٛاہ، تہِ چھُ آسان حدٕ کھۄتہٕ زیادٕ حدٕے۔ تہٕ ووٚن أمۍ کینٛژھا کَتھ مےٚ تہٕ اوسُس بہٕ واریاہَس کالَس سۭتۍ، أمِس سۭتۍ وۄتھان بیٚہوان۔ تَمہِ پَتہٕ ووٚن أمۍ بابا صٲبَس اَکہِ دۄہ، دوٚپنَس، ژٕ کَر کٲم، ییٚمِس عبدالرشیٖدَس کٔرۍ زِ کٲم، أمِس چھُ کُنہِ ساتہٕ بعض وقت کینٛہہ مےٚ وَننہِ آسان یُن، کیٛازِ اَتھ منٛز وٕچھ مےٚ واریاہ کینٛہہ مُقامہٕ وُقامہٕ، کیٛاہ دٔلیٖلہ، کیٛاہ کَم موڑ دوڑ۔ دراصل ٲس نہٕ مےٚ، مےٚ چھُنہٕ وٕنہِ تہِ پَتہ أمِس چھِنہٕ یہِ کیٛاہ دٔلیٖلہ شٔلیٖلہ چھےٚ، تہٕ اَمیُک اوس نہٕ مےٚ اِظہارا خیالہ کِہیٖنۍ۔ دوٚپنَس، أمِس ہا چھُ کُنہِ ساتہٕ آسان کینٛہہ وَنُن کَرُن، تہٕ أمِس سۭتۍ چھِ تٔتی گاڑِ کَران۔ تامَتھ ووت مےٚ نَبہٕ صٲبَن، دوٚپُن، ژٕ کٔرۍ زِ کٲم، اگر وَنُن کَرُن آسی کینٛہہ، ژٕ ژٔج وَنان ییٚمِس تہٕ پَرواے چھُنہٕ کینٛہہ۔ تہٕ ٹھیٖک گوٚو، تہٕ گوٚو کینٛہہ منٛزٕ ٹایمہ، أسۍ تٔرۍ درگاہ۔ بہٕ چھُس آسٲنی درگاہٕے چھُس بہٕ آسان، کیٛازِ مےٚ اوس قۄدرَتَن اَمہِ رنٛگہٕ بٔڑ دستگیٖری کٔرمٕژ۔ بہٕ اوسُس عرشٕکۍ آگَن روٚٹمُت پنٛنِس ییٚتہِ سایہِ دامانَس تَل، کیٛازِ دۄہَس منٛز اوس مےٚ دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ پٮ۪وان اوکُن یہِ گژھُن تہِ کٔر۔ اَمہِ نِش ٲس مےٚ قۄدرَتَن بٔڑ دستگیٖری کٔرمٕژ۔ تَمہِ پَتہٕ گٔے حضرت کٲم تہٕ اَکہِ دۄہ وٕچھ مےٚ یہِ بابا صٲب اوس یہِ اَتھ بونہِ تَل بۄنہٕ کَنٮ۪تھ بِہِتھ گُلشَن باغَس منٛز۔ بہٕ کھوٚتُس، جُمعہ اوس، نٮ۪ماز پَرنہِ کھوٚتُس بہٕ اور تہٕ مےٚ پیٚیہِ بابا صٲبَس کُن نظر تہٕ أمِس کوٚرُم خٲر پٲٹھا وارٕ پٲٹھا تہٕ دوٚپُن، بیٚہہ سا۔ مےٚ دوٚپمَس، نہ حظ، گۄڈٕ پَرٕ بہٕ سۄنَتھ تہٕ وۄنۍ چھُ ٹایم نٮ۪مازِ تہٕ پَتہٕ بیٚہمو۔ تہٕ ژےٚ جانَس خٲر ٲسنَے تہٕ أسۍ حظ چھِ بِہِتھ تہٕ تامَتھ حظ پٔرٕکھ بانٛگ۔ بوٗز خۄطبہ وۄطبہ بوٗزِتھ تہٕ بہٕ ٲس وۄنۍ لفظ چھُ مےٚ وَنُن، ییٚلہِ نٮ۪مازِ ہٕنٛز تیٲری وٲژ، اَتہِ چھِ وۄنۍ صفہٕ کَران سٲری، أڑۍ چھِ وَنان، ہے کھٔسِو حظ ہیوٚر ہیوٚر، ہے کَر حظ یَپٲرۍ صفہٕ سیوٚد۔ یہِ بابا صٲب ووٚتھ مےٚ، دوٚپُن، ہے یہِ نہ سا چھُنہٕ یہِ صفَے سنٛبھلان۔ یِتھَے کٔنۍ یہِ تہِ وٕچھ نا یَکجاہ نٮ۪ماز۔ دوٚپُن، یہِ صفہٕ لٔج نہ سا چھُ پرٛٮ۪تھ ساتہٕ چھِ کرٛٮ۪کہٕ دِوان، صفہٕ سنٛبھٲلۍ ہے، صفہٕ کٔرِو درُست، صفَے چھُنہٕ سنٛبھلان۔ یِژٕے چھِ مےٚ أمِس اَتٮ۪تھ یہِ نا مۄکلُن، مےٚ تہِ دوٚپ، اَدٕ کیٛاہ، یہِ چھُ مۄکلنٕے یہِ کَتھا۔ تَمہِ پَتہٕ ووت، بہٕ ییٚلہِ بہٕ گَرٕ آس، گَرِ چیوٚو مےٚ چاے دَما واے دَما چیوٚو مےٚ۔ بہٕ چھُس شامَس گَرِ پنٛنِس کَمرَس منٛز ییٚتہِ نَس بِہِتھ۔ مےٚ ژاو زَن یہِ ذہنَس منٛز۔ بابا صٲبُن ووٚن، دوٚپُن، یَتھ گوٚو یوٗت کال، یہِ کوٚت کال دوٚپ؟ یِمو دوٚپُن، یَتھ گوٚو یوٗت کال، یہِ صفٲیی چھُنہٕ سنٛبھلان، یَتھ کیٛاہ دٔلیٖلا چھِ؟ مولا زانان بہتر۔ تہٕ مےٚ ژوٚل نیٖرِتھ۔ پان پَنُن گژھِ گۄڈٕ سنٛبھلاوُن۔ گَف چھُنہٕ نیرُن نوٚن بازار۔ نٮ۪مازِ برونٛٹھٕے گژھِ صفہٕ سنٛبھلاوُن۔ گَف چھُنہٕ نیرُن نوٚن بازار۔ مےٚ زَن گٔے اَتھ تھوڑا اَمے ساتہٕ یِہوٚے نا، یہِ اَتھ لٔج زَن وُزوٕنۍ ہِش۔ بِلکُل۔ یہِ چھُ گۄڈٕنیُک کلام۔ تہٕ بہٕ گوس کُنے دورِ بابا صٲبَس گَرٕ۔ دوٚپمَس، بابا صٲب، ژٕ وٕچھ تہٕ حظ یہِ کیٛاہ دٔلیٖلا گٔے؟ دوٚپُن، کیٛاہ دٔلیٖل؟ ژےٚ ووٚنُتھ نہ حظ أزۍ ییٚمہِ کَتھِ یہِ کَتھ؟ دوٚپمَس، تَلہٕ حظ بوز کیٛاہ دٔلیٖل؟ دوٚپُن، کیٛاہ؟ مےٚ دوٚپمَس، مےٚ حظ آو ذہنَس منٛز یی، پان پَنُن گژھِ گۄڈٕ سنٛبھلاوُن، گَف چھُنہٕ نیرُن نوٚن بازار، نٮ۪مازِ برونٛٹھٕے گژھِ صفہٕ سنٛبھلاوُن، گَف چھُنہٕ نیرُن نوٚن بازار۔ تہٕ پَتہٕ تہِ لٔج نہٕ مےٚ پَتہ دٔلیٖلا دربارا چھُ تہٕ چھُ کیٛاہ۔ تہٕ تَمہِ پَتہٕ چھِ وٕنیُک تامَتھ أسۍ شوقنٕے اَتھ سۭتۍ، مٔتِل ؤتِل نہٕ کینٛہہ، درویشل پرویشل نہٕ کینٛہہ۔ بِلکُل۔ تہٕ پَتہٕ زَن ژاو یہِ شوقٕے۔ از اوترَے تہِ اوس اَتھ یہِ گژھان۔ بِلکُل۔ بعض وقت اوس کُنہِ ساتہٕ یِوان از اَکھ مِصرٕ، منٛزٕ ٲسۍ 3 رٮ۪تھ گژھان، 4 رٮ۪تھ گژھان۔ اَتھ اوس پَتہٕ ہنٛگہٕ تہٕ منٛگہٕ بیٚیہِ تہِ کینٛژھا اَتھ وُتٕش ہِش زَن لَگان۔ بِلکُل۔ تہٕ تَمہِ پَتہٕ وٕنیُک تامَتھ چھِ قۄدرَتٕچ مہربٲنی دستگیٖری۔ بِلکُل۔ تہٕ أسۍ کیٛاہ زانو تہِ کیٛاہ زانُن کہِ تَمہِ پَتہٕ روٗد یہِ سِلسِلہٕ لگاتار جٲری۔ تَمہِ پَتہٕ کٕمَن کٕمَن شاعرَن ہٕنٛز وٮ۪ژنَے چھُو تۄہہِ کٔرمٕژ پنٛنٮ۪ن کلامَن اَندَر؟ مےٚ چھِ پنٛنٮ۪ن کلامَن اَندَر کٔرمٕژ، خاص طور بہٕ وَنہٕ بہٕ یِتھ کٔنٮ۪تھ، مےٚ اوس نہٕ آسان کُنہِ کُنَتھ نظر۔ از قۄدرٔتی ٲس نہٕ مےٚ آسان دٔچھُن نظر، نہ ٲس مےٚ آسان کھووُر نظر۔ مےٚ زَن اوس یہِ پَنُن کلام زَن پانَے أنٛدرٕ۔ از قۄدرٔتی زَن اوس یہِ وُزان۔ مےٚ چھُنہٕ تَگان یہِ پوٚرمُت لیوٚکھمُت چھُنہٕ مےٚ کِہیٖنۍ۔ پَتہٕ اوس مےٚ چھِ بٔچی، أمِس ووٚن مےٚ، دوٚپمَس، مےٚ چھُ کُنہِ ساتہٕ روتھ کیُتھ تہِ کینٛہہ گژھان یَتھ۔ دوٚپُن، ژٕ کَر، أمۍ ہوو مےٚ، مےٚ چھُنہٕ موبایل تہِ تَگان چلاوُن صحیح صوٗرتَن منٛز کینٛہہ۔ أمۍ ہوو مےٚ، دوٚپُن، ڈیڈ، ژٕ ٲسۍ کَران یِتھ کٔنۍ یہِ رِکاڈِنٛگ، پَتہٕ آسی ژےٚ پانَے یہِ بِلکُل یِوان۔ تہٕ باقٕے چھِ مےٚ مان ژٕ کینٛہہ کلام یِم کینٛہہ مےٚ لیکھمٕتۍ چھِ، مےٚ تہِ اوس نہٕ مَدِ نظر آسان اَتھ منٛز، اَتھ منٛز چھُنہٕ مےٚ دٔچھُن کھووُر کُنہِ کینٛہہ چھِ، یہِ کینٛژھا تہِ مےٚ اَتھ منٛز کینٛژھا وُزٕنۍ ٲس گژھان، یہِ ٲس مےٚ از قۄدرٔتی گژھان۔ بِلکُل۔ اَتھ منٛز اوس نہٕ مےٚ کٲنٛسہِ ہُنٛد دٔچھُن کھووُر کانٛہہ سپوٹا وپوٹا کُنہِ قٕسمُک کینٛہہ آسان۔ بِلکُل۔ ییٚلہِ زَن بہٕ بیٚہمہٕ ہا، بہٕ بیٚہمہٕ ہا ییٚتہِ نَس آرام سان بیٚہمہٕ ہا بہٕ، یہِ ٲس ہنٛگتہٕ منٛگہٕ مےٚ گژھان۔ آیو مےٚ ذہنَس منٛز کینٛہہ، مَشان تہِ اوس نہٕ مےٚ یہِ خاص طور کینٛہہ۔ اَتھ اوس مان ژٕ زٕ دۄہ گژھان، ژور دۄہ گژھان، روتُل آسہِ ہا، دُہُل آسہِ ہا، کانٛہہ تہِ ٹایم آسہِ ہا، تُرنت اوس کُنہِ ساتہٕ بعض وقت اَتھ زَن یہِ وُتٕش ہِش لگان۔ تہٕ وٕنیُک تامَتھ چھُ سُہ سلسلہٕ تہِ چالوٗ۔ یہِ چھُ شوقٕے یوت مےٚ سورُے، تہٕ باقٕے ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ تہٕ کٔرِتھ۔ کران وحدت الوجوٗدٕچ، چوٗنٛکہِ واریاہ اَتٮ۪ن چھِ کٲشِر صوٗفی شٲعرن ہٕنٛدۍ تِم اَمبارٕ کھڑا گژھان۔ عبدالرشیٖد صٲب، تۄہہِ نِش یژھو زانُن، تُہٕنٛز کُنہِ نتہٕ کُنہِ رٔنٛگہِ روٗزمٕژ یِمن چیٖزن حوالہٕ، وحدت الوجوٗدٕچ ییٚلہِ أسۍ کَتھ چھِ کران، اَمہِ حوالہٕ کُس شعر چھُ تُہنٛدِس ذہنس منٛز یِوان، یُس تۄہہِ پانہٕ چھُ لیوٗکھمُت؟ مےٚ چھِ کینٛژھا واریاہ کلام کینٛژھا لیکھمٕتۍ اَمہِ رنٛگہٕ۔ تَتھ منٛز چھِ کینٛہہ کلامہٕ تِم تہِ، ییٚکیٛاہ مےٚ چھُ غزل اکھ لیوٗکھمُت، مَس روزُمس چٮ۪تھ منٛز مَس حالس، زٮ۪و دِتھ تالس کر گُفتار۔ اَوٕ حال پنٕنۍ وَن تس لالس، زٮ۪و دِتھ تالس کر گُفتار۔ اَتھ منٛز اوس مےٚ پَنُن پان باسان زِ اَمہِ ساتہٕ مےٚ چھُنہٕ دٔچھُن کھووُر بیٚیہِ کانٛہہ، مگر کانٛہہ کُس تام چھُ مےٚ برونٛٹھ کَنٮ۪تھ، ییٚمِس بہٕ یِم پَنُن حال اظہار کَرٕ، کیٛازِ مےٚ ووٚن تۄہہِ ٲدٮ۪ن تہِ، یہِ چھِ سۄ کَتھا، نہ ہٮ۪کہٕ بہٕ اظہار یہِ کٔرِتھ، نہ ہٮ۪کہٕ بٲوِتھ، تہٕ نہ ہٮ۪کہٕ کیٛاہ دود چھُ یہِ، عشقہٕ دود کیٛاہ چھُ، نہ ہٮ۪کہٕ بہٕ یہِ ہٲوِتھ۔ صوٗفی کرام فرماوان، یہِ پَنُن گُدرُن، یہِ سِر پَنُن، گوٚژھ نہٕ ہرگز غٲرَس پَنُن۔ گُدرُن زانہِ سُے یَس بَنہِ، درٛاو فرہاد کوہ کھنہِ لولو۔ یارٕ سُنٛد دود یُس للوی منٛز مۄنہِ، درٛاو فرہاد کوہ کھنہِ لولو۔ تٔمِس ٲس نَتہٕ پَتہ، یہِ چھُ کَنیوٗ پہاڑ کھَنُن۔ بِلکُل۔ مگر عشقن مونُس نہٕ۔ بِلکُل۔ سُہ کھول عشقنٕے توٚتنَسن، ییٚلہِ زَن یہِ پہاڑ کھننہِ تہِ کھوٚت۔ اَتھ اوس پٔتۍ کِنۍ کانٛہہ بیک گراوُنٛڈن، یَتھ لالچہِ سُہ پَتہٕ دَوٕ دَوٕ کران۔ یہِ چھِ یِژھٕے ہِش کَتھا۔ یوٚتام نہٕ اَتھ کینٛہہ نَتہٕ کینٛہہ آسہِ، کُنہِ قٕسمُک، بِلکُل۔ بِلکُل کانٛہہ لالٕچ آسہِ، لالٕچ مطلب گوٚو یی، کُنہِ چیٖزٕچ چاہت آسہِ، توٚتام ہیٚکہِ نہٕ یہِ باقٕے، بہٕ وَنہٕ ییٖژہن، توٚتام ہیٚکہِ نہٕ یہِ پاسِبٕل سَپدِتھ کِہیٖنۍ، یوٚتام نہٕ اَتھ چاہت آسہِ۔ کیٛازِ گۄڈٕ گوٚو ذوق، ذوقہٕ چھُ پَتہٕ ہاوان شوق، شوقَس سۭتۍ چھُ ذوق میٖلِتھ۔ شوقَس سۭتۍ چھُ ذوق میٖلِتھ۔ ییٚلہِ یِم دۄنوَے رَلَن، اَدٕ بَنہِ۔ یہِ صوٗفی کرام سُنٛد یہِ قول کہِ عشقس تہٕ حسنس لٔج مان مان، عشق چھُ لایان حسنس۔ اَتھ یَژھو تھوڑا۔ عشق چھُ اکھ سُہ چیٖزا، حسنس چھِ مجٲزی، حسنس چھِ مجٲزی، عشق چھُ دیوان۔ بِلکُل، اَتٮ۪ن یَژھو یہِ کَتھ أسۍ درٕج کَرٕنۍ کہِ أسۍ ییٚلہِ وَنو عشقِ مجٲزی تہٕ عشقِ حقیٖقی، کیٛاہ أمِس چھا عشقِ حقیٖقی ژھانٛڈنہٕ خٲطرٕ عشقِ مجٲزی ہٕنٛدۍ دروازٕ آسُن؟ دروازٕ آسُن ضروٗری، ضروٗری آسُن۔ بِلکُل۔ اَدٕ یہِ کَمہِ رنٛگَس منٛز آسہِ اَسہِ یہِ عشقِ مجٲزی، کَمہِ رنٛگَس منٛز آسہِ؟ أمِس ییٚلہِ عشقِ رسوٗل آسہِ صلی اللہ علیہ وسلم، اَدٕ ہیٚکہِ یہِ اَتھ منٛز برونٛٹھ پٔکِتھ۔ عشق چھُ واریاہ، عشقَس چھُنہٕ حدٕے کانٛہہ۔ ژٕ چھُکھ مےٚ اولادَس برابر۔ بے شک۔ خانٛدر عشق۔ بے شک۔ باقین باقین چیٖزن سۭتۍ وساطت چھِ، یہِ تہِ چھُ عشق۔ یہِ چھُ خاص عشق۔ بِلکُل۔ یُس یہِ صوٗفیتُک یہِ عشق چھُ، طریٖقتُک عشق چھُ، یہِ چھُ بدل اکھ عشق۔ کیٛازِ یہِ چھُ دودا اکھ۔ بِلکُل۔ یہِ چھُ اکھ دودا اکھ۔ یہِ چھُنہٕ تٔمۍ سٕے کَرِ برداشت کٲنٛسہِ تہٕ کٲنٛسہِ چھُنہٕ۔ أسۍ ما ہٮ۪کو تور گۄنماتن سۭتۍ ما ہٮ۪کو أسۍ ریس؟ أسۍ لَوو نہٕ تِہنٛدِ بوٗٹٕچ گرد تہِ۔ أسۍ چھِنہٕ خاک تہِ تِہُنٛد۔ وۄنۍ گوٚو، سلسلہٕ چھُ جٲری۔ وۄنۍ کینٛژھا کُس تہِ کینٛژھا وَنان چھُ، لولَے چھُ وَنان۔ کینٛژھا کانٛہہ تہِ کینٛہہ وَنان چھُ، لولَے۔ بہٕ چھُس تَوَے وَنان، ییٚمہِ ساتہٕ پنچاتَس منٛز کُنہِ ساتہٕ نفر عٲلِم، 10 نفر آسَن کُنہِ چیٖزٕچ کانٛہہ وضاحت کَران، کُنہِ چیٖزُک کانٛہہ فٲصلہٕ نِوان، اگر اَتھ منٛز کانٛہہ کوٚل تہِ آسِوٕ بِہِتھ، میون مطلب چھُ، أمِس کٔلۍ سُنٛد تہِ بوٗزتو، خبر کُنہِ کَتھِ ما نیرِوٕ تۄہہِ اَمہِ منٛز واش۔ باقٕے چھُنہٕ کِہیٖنۍ، بَس یہِ گژھِ اِنسانَس آسُن یہِ ذہنَس منٛز یُتُے یوتَن، اگر بہٕ کُنہِ رَزِ منٛز پَکان چھُس، یہِ گوٚژھ بہٕ پَکُن رایہِ راس۔ مےٚ گٔژھ نہٕ آسٕنۍ دٔچھِنۍ کھووُر گٔژھ نہٕ مےٚ وَتھ آسٕنۍ، کیٛازِ زمانہٕ چھُ وٕنکیٚنَس یا یہِ چھُ زِندگی ہِنٛدۍ ضروٗرات چھِ اِنسانَس کۭتیٛاہ رنٛگو پوٗرٕ کَرٕنۍ، مگر یہِ رنٛگ تہِ چھُس اَکھ رنٛگا، یَتھ رنٛگَس اَصٕل مَزٕ چھُس۔ وۄنۍ چھُ سُہ زانُن کہِ سُہ کانٛہہ تُہُنٛد کلام یَتھ منٛز تۄہہِ پنٛنِس کلامَس منٛز باسان چھُ کہِ اَتھ کلامَس منٛز چھُ میٛانہِ، یعنی کہِ میٛانہِ مُقامُک سُہ معرفتٕچ سُہ قطرٕ نظرِ گژھان، ییٚمہِ سۭتۍ زَن اَکھ اِنسانَس ہدایت میلہِ۔ مےٚ چھِ قریٖباً قریٖباً تِم سٲری کلامَن تِم پانَس نظرِ تَلان۔ خاص کانٛہہ کلام؟ خاص کلام یہِ حقیٖقتاً اگر تُہۍ بوٗزِو تہِ کلامہٕ میٲنۍ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ بہٕ چھُس کُس تامَتھ یا میٲنۍ کلام ہسا چھِ تھدِ پایہِ یا میٲنۍ کلام ہسا چھِ کُنہِ لایق۔ کیٛازِ؟ گۄنمات چھِ بوزَن وٲلۍ چھِ، بے شک۔ یِم عشقَس سۭتۍ وابستگی تھاوان چھِ، تِم چھِ بوزَن وٲلۍ چھِ۔ بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ بنٛدٕ چھُ بشر، ہٮ۪کان چھُ کُنہِ ساتہٕ زیرو زبر چھُ ہٮ۪کان گٔژھِتھ۔ تَوَے چھُس بہٕ وَنان کٲنٛسہِ، ژٕ بوز تہٕ اگر مےٚ یَتھ منٛز کینٛہہ پھیرٕ فرق آسہِ، ژٕ کَڑ مےٚ اَتھ کَتھِ واش کُنہِ ساتہٕ۔ تہٕ یوٚتَتھ تام مےٚ پَنُن تعداد چھُ، یہِ ژےٚ کینٛژھا مےٚ ووٚنمُت چھُ، حقیٖقتاً مےٚ چھُ پنٛنِس وجوٗدَس منٛز یہِ صحیح صوٗرتَن، نہ بہٕ چھُس پنٛنہِ جایَن یِمَن کلامَن، یِم چھِ مےٚ سٲری پانَس پَسنٛد۔ بِلکُل۔ تَوَے اوسُس بہٕ یَژھان بیٛاکھ تہِ گوٚژھ یہِ گوٚژھ بیٚکِس تام تہِ واتُن۔ اگر کٲنٛسہِ نِش یہِ ووتُن، اگر سُہ اَتھ تشریح کَرِ ہا پنٛنہِ جایہِ، ہو سکتا ہے مےٚ ما آسہِ کُنہِ جایہِ غلطی گٔمٕژ، مےٚ ما آسہِ کُنہِ جایہِ ہیوٚر بۄن گوٚمُت۔ چھُنہ واریاہ کینٛہہ چھُ دُنیا، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ نہ سا میون کلام ہسا چھُ ہُمۍ سُنٛد چھُ غلط، ییٚمۍ سُنٛد چھُ صحیح۔ نہ، بہٕ چھُس وَنان ییٚمۍ تہِ کینٛژھا کینٛہہ ووٚن اَتھ عشقَس منٛز، تٔمۍ آسہِ لولَے ووٚنمُت، بے لولہٕ وَنہِ نہٕ سُہ، بے لولہٕ وَنہِ نہٕ سُہ کینٛہہ۔ تَمہِ کِنۍ بہٕ چھُس دَپان یِم تہِ کینٛژھا مےٚ کلام چھِ، یِم چھِ مےٚ لولَے لیکھمٕتۍ۔ مےٚ چھِ سٲری کلام پننہِ جایہِ پَنٕنۍ باسان، یِم چھِ مےٚ اَصٕل۔ چلو، یہِ چھِ مُبارک بٲدی ہٕنٛز کَتھ۔ تۄہہِ نِش یژھو زانُن کہِ آز یِم زَن کینٛہہ شٲعر حضرات چھِ سانہِ وادی کٔشیٖرِ اَندَر، وقتَس سۭتۍ سۭتۍ یِم زَن لیکھان چھِ اور کوٗشِش تہِ چھِکھ روزان، ییٚلہِ پَتہٕ تِم کینٛژَن کلامَن ہٕنٛز وٮ۪ژھنَے کَران چھِ اور تِمَن اَکھ کِتاب تیار گژھان چھِ، تَمہِ پَتہٕ چھِ تِم باقیَن شٲعرَن تِم نظر انداز کران، شمس فقیٖر، نعام صٲب، رحیٖم صٲب۔ کیٛاہ تۄہہِ چھُو باسان یہِ نظریہ چھُ؟ یہِ چھُ نظریہ تِہُنٛد تنگ نظریہ۔ یِہُنٛد، بہٕ چھُس، کیٛازِ مےٚ ووٚن تۄہہِ گۄڈَے، اگر پنچاتس منٛز کُنہِ فٲصلس منٛز اکھ چور آسہِ بِہِتھ، یہِ تہِ آسہِ ہٮ۪وان کینٛہہ وَنُن، مگر بہٕ چھُس دَپان، یہِ أمۍ سُنٛد بوٗزِو کینٛہہ، کُنہِ کَتھِ ما نیرِ اَمہِ سۭتۍ واش۔ وۄنۍ گوٚو یِمن یہِ نظر آسہِ، یہِ چھُ چور، أمۍ سُنٛد لگہِ نہٕ، تیٚلہِ چھُ تِمن تنگ نظریہ۔ تِم چھِنہٕ صحیح صوٗرتس منٛز عشقس سۭتۍ پکان، تِم چھِنہٕ اَتھ عشقس تیٚلہِ لٲر کِہیٖنۍ، تِم چھِ ہاوسہٕ پکان، عشقس چھِنہٕ پکان، عشقس چھِنہٕ۔ اور تۄہہِ نِش یژھو زانُن، تُہۍ چھِو یِمن مُرشِد پاکن نِش چھِ تُہنٛز صحبت روٗزمٕژ، اور یۄس زن دِلس منٛز سۄ نیت ٲس، یَتھ منٛز زن اللہ تعالیٰ فرمان، عملن ہُنٛد دارمدار چھُ نیتن پٮ۪ٹھ۔ نیتن پٮ۪ٹھ۔ سۄ کۄس نیت گژھِ آسٕنۍ، نیت اختیار کرٕنۍ کہِ أکِس اِنسانس نہ یہِ لبہِ کٲنٛسہِ نتہٕ کٲنٛسہِ مُرشِدس نِش، اگر یہِ سۄ راہِ سلوٗکٕچ وتھ اختیار کرنہٕ خٲطرٕ گژھان چھُ، أمِس گژھِ کینٛہہ نتہٕ کینٛہہ حٲصِل۔ حٲصِل۔ یہِ گژھِ آسُن اِنسان گۄڈٕ شوٚد بنیومُت۔ أمِس چھُ واریاہو پہلوو منٛزٕ گۄڈٕ نیرُن۔ أمِس چھُ واریاہ کینٛہہ برداشت تہِ کرُن۔ تَتھ منٛز معنی کینٛہہ سختی تہِ چھےٚ، یِم تہِ چھِس برداشت کرنہِ۔ کانٛہہ بدرد تہِ چھُ، اَتھ منٛز چھُ وَنٲنی کینٛہہ بدرد تہِ، یہِ تہِ چھُ برداشت کرُن۔ گرِکۍ مُصیٖبت، یِم تہِ چھِ برداشت کرٕنۍ۔ یِم نہٕ مےٚ ژٕ تۄہہِ چھُس بہٕ بار بار وَنان، یہِ اِنسانَس پٮ۪ٹھ گُدران چھُ حقیٖقی زندگی منٛز، دُنہِکٮ۪ن رنٛگن منٛز، چاہے وۄنۍ مثال کے طور پر أسۍ وَنو گرولی حساب چھِ، یا یِم عشقہٕ یِم پَنٕنۍ یِم اَتہِ پَنُن عاشقی ہِنٛدۍ یِم مثال چھِ، اَتھ منٛز چھِ کینٛہہ مُصیٖبتن اِنسانَس تِم تہِ کھڑا کران، یِم نہٕ برداشت چھِ آسان، تِم، مگر پٮ۪وان چھِس برداشت، برداشت چھِس پٮ۪وان کَرٕنۍ۔ گوٚو ییٚلہِ تٔمِس یہِ ذوق آسہِ، سُے چھُ أمِس یہِ شوقَس اَتھ پَکناوان برونٛٹھ برونٛٹھ۔ اَدٕ ہیٚکہِ ییٚلہِ ییٖژاہ برداشت أمِس منٛز آسہِ، ساروی کھۄتہٕ گژھِ یہِ ہیٚرِ پٮ۪ٹھ بۄن تام آسُن شوٚد، سورُے شوٚپراوَن وول۔ تُہٕنٛز کَتھ کَرو، کیٛاہ تۄہہِ چھا یِمَن مُشکِلاتَن ہُنٛد سامنہٕ پیوٚمُت؟ واریاہ، سٮ۪ٹھاہ واریاہ۔ گَریُک کیُتھ تعاوُن روٗد تۄہہِ یِمَن چیٖزَن منٛز؟ صحیح صوٗرتَن منٛز وَنہٕ بہٕ تۄہہِ، مےٚ چھُنہٕ خاص طورَن أکیٛاہ مان ژٕ وٕنکیٚنَس مےٚ پَنُن عیال چھُ، یِہوٚے یوت چھُ مےٚ یَتھ پنٛنِس عیالَس۔ أکیٛاہ مان ژٕ آز اوس اَسہِ یہِ، أسۍ چھِ یَتھ یِم جشنِ میٖلادُک یہِ شَب مَناوان گَرَس منٛز۔ یَتھ منٛز چھِ مےٚ کورِ تہِ، یَتھ منٛز چھِ مےٚ کورِ زٕ، مےٚ چھُ لٔڑکہٕ اَکھ، یِم تہِ چھِ مےٚ پوٗرٕ تعاوُن دِوان یَتھ منٛز۔ مےٚ چھِ گَرِکٮ۪ن خاص طورَن، یِم تہِ چھِ یَتھ منٛز مےٚ پوٗرٕ بھرپوٗر حمایت کران۔ باقٕے مثال کے طور پر باقٕے ٲشنٲے دٲری، رِشتہٕ دٲری، یِمن چھُنہٕ یہِ خاص طور یہِ اَتھ سۭتۍ دِلچسپی تیٖژ کِہیٖنۍ۔ تہٕ مگر یُس مےٚ پَنُن عیال چھُ، یہِ چھُ خاص طور مےٚ اَتھ سۭتۍ آسان شانہٕ بہ شانہٕ اَمہِ دۄہ سۭتۍ، بلکہِ ہر دۄہ۔ مےٚ چھُ یار دوس کُنہِ ساتہٕ گوٚو یوٚتنَس یِوان، وقتاً فوقتاً کُنہِ ساتہٕ چھِ أسۍ ییٚتٮ۪تھ یار دوس پانہٕ ؤنۍ آسان بِہِتھ آسان، تہٕ تَمہِ ساتہٕ تہِ چھِ مےٚ یِمَے گَرِکۍ آسان یَتھ یِمَن پٲروی کَران۔ ییٚلہِ زَن خاص طور یَتھ شَبَس منٛز یِم چھِنہٕ اَسہِ نہ دِوان اَمہِ دۄہ کٲنٛسہِ کٲم کَرنہٕ، نہ چھِ یِم دِوان اَمہِ دۄہ کٲنٛسہِ اَتھ سۭتۍ کٲنٛسہِ پٲٹھۍ، نہ یِمَن گوٚژھ نہٕ کٲنٛسہِ تکلیٖف لوٚگ، کیٛازِ اَسہِ چھُ اَکھ کَتھ اَکھ بوٗزمُت، دوٚپُکھ، "پوٚژھ آو مہمان، جاے چھَس دیوان خان، قہوَس چھِ مُشکِنۍ دار نوٗنہٕ ماریو۔" أسۍ چھِ تٔتھۍ عمل کٔرِتھ، أسۍ چھِ تٔتھۍ پٮ۪ٹھ، کیٛازِ ژٕ آکھ پَنُن گَرٕ ترٛٲوِتھ مےٚ نِش ییٚتٮ۪ن اَکھ مُنِندرٕ کَرنہِ، ٹھیٖک چھِ حظ؟ بیٚیہِ میون یہِ بکواس بوزنہٕ خٲطرٕ۔ بہٕ چھُس مرحبت آفریٖن زانان، ژٕ آکھ یوٚتنَس، مےٚ پَزِ وۄنۍ چٲنۍ خدمت۔ ترٛیشہِ دام ووتا برونٛٹھ کُن، چایہِ دام ووتا برونٛٹھ کُن، یہِ حسبہِ حیثیت مُطٲبِق اَمہِ دۄہ آسہِ کوٚرمُت اِنسان، مےٚ چھِ پَزِ ہا ساروی کھۄتہٕ، مےٚ چھِ چٲنۍ عزت دٲری، چٲنۍ مہمان نوٲزی۔ یہِ بس یِہوٚے چھُ اَتھ منٛز ساروی کھۄتہٕ بیٚیہِ بیسٹ کَتھ چھِ یَتھ منٛز یِہوٚے مہمان نوٲزی چھِ اَتھ منٛز۔ یہِ چھِ أسۍ پانہٕ اَتھ منٛز چھُ عیال مےٚ سورُے۔ تۄہہِ نِش یژھو زانُن کہِ وقتَس سۭتۍ سۭتۍ أسۍ ییٚلہِ وٕچھان چھِ، تۄہہِ نہٕ عبدالرشید صٲب کَتھ چھِ أسۍ کَران، صوفی کرام سُنٛد سُہ کانٛہہ اشعار، ییٚمہِ سۭتۍ زَن تُہٕنٛدِس دِلَس اَکھ الگ زیٖنت میلان چھِ، سُہ کانٛہہ کلام، سُہ کٔمِس شٲعرٕ سُنٛد چھُ تہٕ سُہ کلام بوزُن۔ سُہ چھُ تیٚلہِ مےٚ واریاہ سیوٚن، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ، کیٛازِ واریاہو دیُت تصوُر پنٛنہِ پنٛنہِ رنٛگہٕ ساروٕے۔ کینٛژھا مےٚ چھُ اِنٹروِوَن منٛز تہِ بوٗزمُت واریاہَن جایَن منٛز، اَسہِ دوٚپ واریاہو، دوٚپُکھ، اَسہِ ہسا آو سُہ، اَسہِ ہسا چھُ شمس صٲبُن دیُت۔ اکثر چھُس بہٕ یہِ، أسۍ تہِ چھِ موبایلَن پٮ۪ٹھ کُنہِ ساتہٕ آسان یہِ بوزان، اکثر چھُس بہٕ بوزان، ساروٕے دیُت حوالہٕ، اَسہِ حظ چھُ شمس صٲبَس سۭتۍ وابستگی، مےٚ حظ چھُ یہِ شمس صٲبُن دیُت، مےٚ حظ چھُ شمس صٲبُن یہِ سورُے یہِ کینٛہہ۔ مےٚ ٲس ییٚتہِ بسان موج یَتھ اَپٲرمِس محلَس منٛز، بہٕ اوسُس پانہٕ بسان ییٚتہِ۔ یہِ وَنہٕ بہٕ حقیٖقتاً صحیح صوٗرتاً، آز چھُ میٖلاد۔ بہٕ چھُس اَکہِ دۄہ گَرِ ییٚتہِ گَرے بِہِتھ، تہٕ ژےٚ جانَس خٲر ٲسۍ نَے، تہٕ مےٚ آو بافطر نادَس، دوٚپُن، موج چھے آلو کَران۔ تہٕ بہٕ درٛاس ییٚتہِ۔ اَمہِ دۄہ اوس مےٚ گَرِ ٹیپَس پٮ۪ٹھ اوسُس بہٕ یہِ گٮ۪وُن بٲتھا بوزان، یہِ اوس شمس صٲبنُے کلام تَمہِ ساتہٕ چَلان۔ یِہوٚے کلام چھُس بہٕ وَتہِ تہِ گٔنٛگراوان، یوٚتام بہٕ اَپور محلہٕ ووتُس ماجہِ نِش۔ یِمو چھُ دراصل اَمہِ دۄہ کیٛاہ تام سیُنا روٚنمُت زبر پَہنَتھ۔ بِلکُل۔ تۄہہِ چھُو پَتہٕ فِکرِ تَران؟ یِمو چھُ روٚنمُت کیٛاہ تام سیُنا اَمہِ دۄہ زبر پَہن۔ بغرض اوس مےٚ ماجہِ سوٗزمُت ناد اَمے موٗجوٗب، گرٕ نِسا، ژٕ تہِ نِسا أڑۍ سِنۍ رَژھِ نِسا، یِتھ پٲٹھۍ نا بہٕ کران اَتہِ ماجَن دٲدۍ۔ تہٕ بہٕ چھُس یورٕ گٔژھِتھ پَکناوان یِہوٚے کلام چھُ مےٚ زیٚوِ پٮ۪ٹھٕے۔ یہِ نا شمس صٲب یَپٲرۍ پَتہٕ زَن چھُ مےٚ ٲسٕے منٛز، ووتُس تور۔ تَتہِ گوس تور، تَتہِ ژاس ماجہِ نِش 10-15 مِنٹ بیوٗٹھُس، دوٚپُن، "بَتہٕ کھیوٚوٕ؟" مےٚ دوٚپمَس، "نہ، بَتہٕ کھیوٚو نہٕ وٕنہِ کینٛہہ، تۄہہِ کھیوٚوٕ؟" دوٚپُن، "أسۍ چھِ ژےٚ پیٛاران۔" تہٕ اَدٕ کیٛاہ، مےٚ چھِ بٔڑ ہِش بٲے کاکٕنۍ، خۄدا تھٲینَس وارٕ۔ تہٕ تٔمۍ چھُنہٕ مےٚ نہ آز تام نہ ووٚنمُت ہَژٕ، نہ چھُنہٕ ووٚنمُت ہَتو۔ تہٕ یہِ ؤژھ أمِس، دوٚپنَس، "آنٹی، ژٕ کر کٲم، تہٕ ییٚمِس شیہر سِنۍ رَژھِ ہنا تہٕ یِم تہِ کھٮ۪ن بَتہٕ، شیہرِتھ پانَس تہِ بَتہٕ۔" تہِ تھوٚوُم لوٹَس منٛز سِنۍ رَژھا تہٕ یِہوٚے کلام چھُ مےٚ بیٚیہِ تہِ واپَس واتناوان گَرٕ تامَتھ۔ گَرِ دوٚپُم گَرِکیو، "کیٛاہ ماجہِ کیٛاہ ووٚنُے؟" دوٚپمَس، "ماجہِ ہسا چھُ آز سیُن روٚنمُت کیٛاہ تام تہٕ یہِ سوٗزُن سِنۍ رَژھا تہٕ شیہرِو وۄنۍ بَتہٕ۔" تَمہِ پَتہٕ کٔر کٲم، بَتہ وَتہ کھیوٚو، ٹایمہ ووت، ترٛوو یِمَن شُرٮ۪ن، شُرۍ تہِ ٲسۍ لۄکٹی، ترٛووُن یِمَن شُرٮ۪ن بِسترا وِسترا تہٕ ترٛووُن تہٕ ؤتھۍ أسۍ بِسترَس منٛز۔ مےٚ چھُ یِتھَے کٔنۍ شاندَس پٮ۪ٹھ یہِ لۄکٕٹ ٹیپہٕ پیٖنٛتہِ ہنا اَکھ تہٕ أتھۍ پٮ۪ٹھ لٲج مےٚ یہِ ریٖلا بیٚیہِ تہٕ بوزان چھُس پیٖنٛتِس کھنٛڈَس۔ اَدٕ کیٛاہ، گوٚو ٹایم اَکھ 12 بَجے یا کٔژ بَجے تہٕ کوٚر بنٛد تہٕ ترٛٲو نِندرا۔ نِندرِ منٛز چھُس نٮ۪صٕف شب چھُ، یہِ چھُس بہٕ ژےٚ دِلُک حظ اَکھ راز اَکھ وَنان۔ بِلکُل۔ یہِ چھُس بہٕ ژےٚ اَکھ آز پنٛنہِ رازُک اَکھ اِظہار کَران۔ مےٚ وُچھ اَمہِ دۄہ خواب اَتھ راتَس منٛز۔ اَتھ راتَس منٛز وُچھ مےٚ خواب اَکھ۔ خوابَس منٛز روٚٹُس بہٕ دۄیو ژورو نفرو۔ دۄیو کٔر مےٚ یَپٲرۍ تھپھ، دۄیو کٔر مےٚ یَپٲرۍ تھپھ۔ مگر بُتھِ تہِ چھُ اَنہِ گوٚٹ، پٔتۍ کِنۍ تہِ چھُ اَنہِ گوٚٹ، بوزنہٕ چھُنہٕ یِوان کِہیٖنۍ، صرف وجہ یِم ژور نفر۔ یِم چھِ مےٚ پَکناوان کوٚت تانٮ۪تھ کُنَتھ۔ یِم چھِ مےٚ پَکناوان کوٚت۔ مگر دٔچھُن کھووُر چھُنہٕ مےٚ بوزنہٕ یِوان، یہِ چھُنہٕ مےٚ بوزنہٕ یِوان کِہیٖنۍ۔ تہٕ اورٕ گٔے مےٚ گُرۍ آواز پَکنٕچ۔ مےٚ گٔے اورٕ گُرۍ آواز پَکنٕچ۔ اَمہِ گُرِ پٮ۪ٹھ چھِ، یُس اَتھ پٮ۪ٹھ سوار اوس، یہِ ووٚتھ یِمَن، دوٚپنَس، "ہے، بٔرِو أمِس یہِ تیزٕ سورُے ٲسَس منٛز۔" یِمو ژورو منٛزٕ ووٚتھُس اَکھ، دوٚپنَس، "ہے، یہِ حظ مَرِ۔" دوٚپنَس، "نہ، یہِ نا مَرِ نہٕ، یہِ نا مَرِ نہٕ کینٛہہ۔" یِمو ژۄنوٕے نفرو پووہَس بہٕ پَتھر، یہِ تُج یِمو تیزٕ بوتل تہٕ یہِ بٔر مےٚ یِمو ٲسَس منٛز۔ نٮ۪صفا گٔے مےٚ أڑ ہنا ٲسَس منٛز تہٕ نٮ۪صفا روٗزُکھ نٮ۪بر۔ دوٚپُکھ، یُس یہِ گُرۍ سوار اوس، دوٚپنَس، "ترٛٲیِن سا وۄنۍ یہِ یَلہٕ۔" مےٚ گٔے زنٛگہٕ تھوڑا نَرِ زَن یَلہٕ ہِش۔ گُرۍ سوار ووٚتھ گُرِ پٮ۪ٹھ بۄن۔ یہِ چھُسن بہٕ وٕچھان، یہِ چھُ تہٕ، بِلکُل۔ یہِ چھُ تہٕ چھُ کُس؟ یہِ چھُ تہٕ چھُ کُس؟ مگر أمۍ حظ بٔرۍ مےٚ یِمَن دۄن کَژھَن منٛز پَنٕنۍ اَتھٕ زٕ۔ أمۍ یِتھ پٲٹھۍ بَچَس چھِنہ یِتھ پٲٹھۍ تھوٚد تُلان تہٕ کُنہِ چیٖزَس پٮ۪ٹھ بیٚہناوان۔ أمۍ حظ کٔر مےٚ کٲم، أمۍ حظ بٔرۍ مےٚ یِم اَتھٕ زٕ یِمَن کَژھَن دۄن منٛز، أمۍ تُلنَس تہٕ بہٕ تھوونَس اَتھ گُرِس پٮ۪ٹھ بیٚہنٲیِتھ۔ یُتھُے بہٕ گُرِس پٮ۪ٹھ بیوٗٹھُس، پَتہٕ چھُنہ گُرِس کَران راسہِ کانٛہہ تھَپھ۔ یُتھُے بہٕ أمۍ اَتھ گُرِس پٮ۪ٹھ بیٚہنووُس، أمۍ حظ کٔر اَتھ راسہِ تھَپھ۔ أمِس پیٚیہِ مےٚ کُن نظر، مےٚ پیٚیہِ أمِس کُنَتھ نظر، تہٕ مےٚ وُچھ شمس صٲب گُرِ راسہِ تھَپھ کٔرِتھ۔ أمۍ اَنہِ گٔٹی منٛز پَکنوونَس بہٕ أمۍ، تہٕ بہٕ گوس ہُشار۔ بہٕ چھُس پیٛاران صُبحَس کَر یِیہِ گاش، گاش آو تہٕ بہٕ دوٗریوس بابا صٲبَس گَرٕ۔ دوٚپمَس، "بابا صٲب، ییٚمہِ کَتھِ حظ چھِ یہِ کَتھ؟" دوٚپُن، "اَصٕل گوٚو، کینٛہہ چھُنہٕ پَرواے۔ تہٕ قرارا چھُنہٕ دِلَس، دِلَس چھُنہٕ قرارا کینٛہہ۔" تَمہِ پَتہٕ ووت أسۍ ٹٲٹھِس نِش تہٕ ووٚن مےٚ، کوٚرُم نَبہٕ صٲبَس اِظہار۔ دوٚپمَس، "حضرت، راتھ حظ وُچھ مےٚ خوابَن ییٚمہِ قٕسمہٕ تہٕ یِتھ پٲٹھۍ حظ۔" دوٚپُن، "دٔلیٖل؟" دوٚپمَس، "ییٚمہِ کَتھِ، یہِ کینٛژھا مےٚ وُچھ، یہِ بوو مےٚ أمِس سورُے تہٕ أمۍ تہِ ووٚن۔" تھوٚونُم کَلَس پٮ۪ٹھ اَتھٕ تہٕ دوٚپُن، "کینٛہہ چھُنہٕ پَرواے تہٕ ٹھیٖک۔" تہٕ سُہ چھُ مےٚ تَمہِ ساتہٕ، تہٕ مےٚ چھُ گۄڈٕ باسان، گۄڈٕ ٲس مےٚ قۄدرتُک، ٲس مےٚ دستگیٖری تٔمِس کَرٕنۍ۔ تہٕ بصُبح مےٚ چھُ باسان، تَمہِ ساتہٕ ما کوٚر مےٚ، اگر مےٚ سۄ سٲرٕے بوتل آسہِ ہا چٔمٕژ، تہٕ مُمکِن چھُ، تہٕ مےٚ ما آسہِ ہا درگُزر سپدیومُت۔ تہٕ مگر یہِ ژٕ چھِ وَنان، مےٚ چیٚیہِ سۄ تیزٕ أڑ بوتل، یہِ ترٛاوہَم، مگر زبردستی ٲس مےٚ، تَنہٕ پٮ۪ٹھ چھَنہٕ مےٚ یَتھ پَتہٕ دٔچھُن کھووُر، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ۔ مےٚ ووٚن تۄہہِ، بہٕ چھُس اکثر بوزان، سٲری چھِ وَنان، "یِتھ پٲٹھۍ ہسا چھُ، یِتھ پٲٹھۍ ہسا چھُ۔" مےٚ ووٚن تۄہہِ یہِ خواب، یہِ چھُ مےٚ خوابَس منٛز مےٚ سۭتۍ۔ وَنُن چھُ کہِ شمس صٲب آیہِ تۄہہِ خوابَس؟ بس، مےٚ آیہِ شمس صٲب۔ ییٚلہِ مےٚ برابر حظ، یِتھ پٲٹھۍ أسۍ وٕنکیٚن اکثر وٕنکیٚنَس تٔمۍ سُنٛد سُہ دٔج گٔنٛڈِتھ سُہ فوٹو وَن ووٹو وَن وٕچھان چھِ، اَسہِ چھُ تی وٕچھمُت۔ بِلکُل۔ ظٲہری طور چھُ اَسہِ تہِ وٕچھمُت تی۔ تہٕ مگر یہِ چھُ مےٚ پوٗرٕ یاد، ییٚمہِ ساتہٕ مےٚ أمۍ کَژھَن دۄن منٛز اَتھٕ زٕ بٔرۍ، أمۍ تُلنَس بہٕ تہٕ تھوونَس أتھۍ پنٛنِس گُرِس پٮ۪ٹھ بیٚہنٲیِتھ۔ ییٚلہِ أمۍ راسہِ تھپھ کٔر، أمِس پیٚیہِ نا قۄدرٔتی ہیوٚر کُن نظر، ییٚلہِ أمِس گُرِس کَلَس کُن تھپھ نظر کٔر، أمِس پیٚیہِ مےٚ کُن نظر، مےٚ پیٚیہِ أمِس کُن نظر، مےٚ وٕچھ شمس صٲب گُرِس تھپھ کٔرِتھ۔ تہٕ یِہوٚے أمی پَکنوو یہِ گُر پانَس سۭتۍ، یِہوٚے پَکنووُن اَمہِ اَنہِ گٔٹہِ مٔنٛزۍ۔ تہٕ بہٕ یُس زَن آز چھُ آقا شمس فقیٖر رحمتہ اللہ سُنٛد، کیٛاہ تِم ٲسیا تِمے تَمی شکلہِ؟ تَمے شکلہِ۔ وٕنکیٚنَس یہِ بہٕ أسۍ کہِ وۄنۍ اظہار وٕنکیٚنَس ظٲہری طور وٕنکیٚنَس اکثر یُس فوٹو أسۍ اکثر وٕچھان چھِ، سُہ دٔج گٔنٛڈِتھ چھُ شمس صٲبَن، پنٛنِس سرِ مُبارکَس چھُ دٔج گٔنٛڈِتھ۔ أتھۍ شکلہِ منٛز وٕچھ مےٚ برابر شمس صٲبَن، یہِ وٕچھ مےٚ تہٕ أمی پَکنوونَس بہٕ بس۔ بِلکُل۔ بس باقٕے چھُنہٕ مےٚ باقٕے باسیو مےٚ پَتہٕ، تَنہٕ پٮ۪ٹھَے روٚگ مےٚ یَتھ۔ یہِ چھُ سُہ زانُن، یِم زَن وٕنکیٚس کینٛہہ جوان تہِ چھِ اَتھ صوٗفیٖزمَس کُن لۄے کھۄے تھاوان یا اُکُن مُتوجہ گژھان وقتَس سۭتۍ سۭتۍ، اور تِہُنٛد چھُ شوق روزان کہِ أسۍ تہِ لیکھہاو کینٛہہ، تِمَن خٲطرٕ کیٛاہ چھُ ضروٗری؟ تِہِنٛدِ خٲطرٕ چھُ ضروٗری، یِم تِمن پننٮ۪ن رہبرن نِش آسان گژھان، اکھ روزُن تٲبع پننِس رہبرس۔ بِلکُل۔ ییٚمہِ ساتہٕ تِم پننِس رہبرس تٲبع روزان، تَمہِ پتہٕ ییٚمہِ ساتہٕ تِم رہبرس تٲبع پۄختہٕ پٲٹھۍ روٗزِتھ تہِ، بِلکُل۔ رہبر سٕنٛزن حُکمن تٲبع روزان، مُمکِن چھُ، ییٚلہِ تِم سرِ راہ آسان پکان، شیٚدِ وتہِ پٮ۪ٹھ آسان پکان، پتہٕ آسہِ یہِ شوق امیُک، نامُمکِن چھُ تِمن سپدن نہٕ یِم کلامہٕ تِم، یِم تِم اظہار چھِ ہٮ۪کان، یِم تِم پگاہ اظہار ہٮ۪کان کٔرِتھ۔ یِم چھِ دِلہٕ پٮ۪ٹھ پتہٕ خیال۔ ییٚلہِ دوٚپنَس، "پاکس سۭتۍ روز تہٕ پاک روزکھ"، پتہٕ وَنکھ یہِ دروٗدٕ کنہٕ بوزکھ۔ تہٕ پتہٕ یہِ بوزِ أمِس، یہِ گرٛیزِ أمِس پتہٕ آلریڈی۔ تٔمِس چھِ، اَتھ چھَنہٕ کانٛہہ معنی، ژٕ پَر حظ یہِ ؤسیٖبہٕ، ژٕ کر حظ یہِ کرُن، ژٕ کر حظ، اَمہِ سۭتۍ حظ یی، یہ نامُمکِن ہے۔ یہِ چھُنہٕ، اَتھ سۭتۍ چھُسے نہٕ بہٕ، کیٛازِ بہٕ وَنہٕ پَنُن، بہٕ ہٮ۪کہٕ نہٕ بیٚکہِ سُنٛد بیٚیہِ ؤنِتھ کِہیٖنۍ نہٕ۔ نہ حظ، بہٕ اوسُس یہِ وظیٖفہٕ پَران تہٕ اَمے سۭتۍ حظ آوٕے مےٚ۔ نو، نو۔ یہِ چھُ سورُے تۄہہِ نِش زانُن کہِ کینٛہہ کلام بوزنٲیِو تُہۍ پَنُن، ییٚمِس تۄہہِ اکثر وٮ۪ژھنٕے روزان چھِ یا لُکَن تہِ چھِ۔ کلام اَکھ لیوٚکھمُت، تَتھ ٲسۍ مٕتۍ یِم یار بٲے مےٚ کران زیادٕ پَہنَتھ پَسنٛد۔ سُہ اوس مےٚ اَکھ کلام اَکھ لیوٚکھمُت، دوٗرِ ما روزہا دِلبرے، دوٗرٮ۪ر نا ذرے بہٕ، سربندہے آ سرورے، دوٗرٮ۪ر نا ذرے بہٕ۔ چرخہٕ یٔنٛدرس وارٕ چھُم دیاوان، توسس چھُم پن کتناوان، خام روٗدُم افسن ورے، دوٗرٮ۪ر نا ذرے بہٕ۔ یہِ اوس مےٚ اکثر پانس تہِ پسنٛد، یہِ اوس مےٚ أمِس بابا صٲبس تہِ پسنٛد، تہٕ خاص طور اوس مےٚ وٕنکیٚنس تہِ یہِ کلام چھُ مےٚ ساروی کھۄتہٕ گۄڈٕنیُکُے کلام، ییٚمہِ ساتہٕ اَسہِ یہِ ییٚتہِ گرِ پننہِ محفل لٲج، تَمہِ ساتہٕ تہِ چھُ اَسہِ بسملسٕے گۄڈٕ یِہوٚے کلام، یِہوٚے کلام۔ وۄنۍ ٲخرس پٮ۪ٹھ أسۍ کرو یہِ پروگرام مختصر ییٚتی پٮ۪ٹھ اختتام۔ وۄنۍ یژھو ٲخرس پٮ۪ٹھ زانُن تۄہہِ نِش، یِم تہِ سٲنۍ جوان چھِ، ییٚمہِ کتھِ ہٕنٛز ذِکر أسۍ اکثر پننٮ۪ن پروگرامن منٛز کران چھِ، یِم تہِ سٲنۍ جوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدِمٕتۍ، یتھ منٛز نشہٕ چھُ یا باقٕے تِم خرافات چھِ سٲنِس سماجس منٛز سُہ ماحول آلوٗدٕ سپدان چھُ، اور یہِ تَمہِ سۭتۍ یۄس وۄنۍ زن یِنہٕ واجیٚنۍ قوت چھِ، سۄ چھِ اَمہِ چیٖزُک شِکار سپدان، تِکیازِ تِمن تربیت یۄس میلان چھِ أزکٮ۪ن جوانن ہٕنٛدۍ رٔنٛگہِ، اور وقتس سۭتۍ سۭتۍ اَمیُک اثرات زیادٕ سے زیادٕ بڑان۔ یِمن تام کیٛاہ پیغام چھُو تُہۍ یژھان واتناوُن؟ یِمن چھُس بہٕ یژھان، ساروی کھۄتہٕ چھِ پنٕنۍ زندگی انسانس، یہِ چھُ اکھ نعمت اکھ قۄدرتن عطا کٔرمٕژ أکِس انسانس۔ بِلکُل۔ یوٗت اتھ قدر کرِ، بہتر تہٕ افضل چھُ۔ مےٚ اوس اکھ یارا اکھ، خۄداے کٔرِنس پُرنوٗر قبر، سُہ اوس ونان کتھِ پٮ۪ٹھ، اصل گوٚو فصل۔ سُہ اوس کتھِ پٮ۪ٹھ تہِ ونان، کُنہِ تہِ ساتہٕ، کُنہِ تہِ محفلہِ منٛز آسہِ ہا، سُہ اوس ونان لاسٹس پٮ۪ٹھ، "ہے بایا، کتھ چھےٚ اکٲے، اصل ہا گوٚو فصل۔" یہِ تہِ حقیٖقتن، ییٚلہِ انسان بچہِ اصل وتہِ پٮ۪ٹھ پکہِ، اصل انسانن سۭتۍ وۄتھِ بیٚہہِ، حقیٖقتن سُہ بنہِ اصل۔ یُس نافرمان روزِ، اللہ تعالیٰ کٔرِن سارنٕے اصل ہدایت، تِہنٛدے پاس کٔرِن سانٮ۪ن تہِ۔ بے شک۔ تہٕ کیازِ أسۍ چھِ ہمیشہِ آسان یِہوٚے دُعا کران، کیازِ وٕنکیٚن چھُ حقیٖقتن ماحول چھُ وٕنکیٚنس خراب، بچہِ چھِ لٔگۍ مٕتۍ دٔچھُن کھووُر، سورُے ونہٕ بہٕ ژےٚ یِتھ کٔنٮ۪تھ۔ مےٚ چھُ باسان پننہِ جایہِ، یہِ نہ مےٚ بیکل دٮ۪ماغ چھُس بہٕ پنُن اَتھ سۭتۍ تصور کران، تربیت چھَنہٕ صحیح گژھان۔ کِہیٖنۍ۔ بہٕ چھُس، مےٚ دِژ معٲفی بلٲے لگے۔ بے شک۔ تربیت چھَنہٕ گژھان صحیح کینٛہہ۔ بہٕ کیٛاہ، ژٕ چھُکھ مےٚ وٕنکیٚنَس اولاد ییٚتنَس، ژٕ چھُکھ مےٚ کُنہِ کَتھِ یَتھ وَن تہٕ حظ مےٚ یہِ کیٛاہ۔ بہٕ ییٚلہِ اگر ژےٚ صحیح صوٗرت وَنَے، مگر گۄڈٕ گٔژھ یہِ صحیح صوٗرت مےٚ پانَس منٛز آسٕنۍ اَپنٲومٕژ، تیٚلہِ گژھِ ژےٚ اثر۔ ییٚلہِ نہٕ عام کَتھا چھِ وَنان، ہے، تٔمِس اِمام سٕنٛز نٮ۪ماز پَرناوُن، ہے، تٔمِس کُس حظ، تٔمِس چھُنہٕ پانَس اثر تہٕ اَسہِ کیٛاہ کَرِ؟ گوٚو، اَسہِ چھُ گۄڈٕنٮ۪تھٕے آسان دِلَن یہِ ژامُت۔ ییٚلہِ اِنسانَس کانٛہہ اثر آسہِ، یہِ چھُ مےٚ بَچہِ أکیٛاہ یوٚتنَس یِوان، ییٚلہِ أمِس بہٕ نصیحت کَرٕ، مگر مےٚ گٔژھ گۄڈٕ سۄ نصیحت آسٕنۍ پانَس منٛز وصف گٔمٕژ۔ مےٚ گوٚژھ اَمیُک بہٕ نصیحت آسُن پانہٕ درٛامُت۔ اَدٕ کَرِ مےٚ یہِ بَچہِ اَتھ پٮ۪ٹھ عمل۔ تہٕ بہٕ چھُس وٕنکیٚنَس یِمَن بَچَن تہِ وٕنکیٚنَس وَنان، زِندگی چھو، یہِ چھو بٔڑ اَکھ نعمت، یہِ چھَنہٕ دُبارٕ یِنہٕ واجیٚنۍ۔ صحیح صوٗرت کٔرِو، یہِ کٔرِو بَچاونٕچ کوٗشِش، کیٛازِ اَصٕل چھُو، اَصٕل چھُ فصل، اَصٕل چھُ فصل۔ چاہے یہِ صوٗفیت رٔنٛگہِ چھُو، اَتھ منٛز پٔکِو، اَپٲرۍ تہِ چھُو اَصٕل۔ شریعتَس، یہِ چھُ اَسہِ تالہِ پٮ۪ٹھ شرہٕچ تلوار، اَتھ کٔرِو تھپھ ژورو ژورو اَتھو، کیٛازِ بُتھِ چھِ بیٛاکھ زِندگی۔ سۄ چھِ تیٖژ زیٖٹھ زِندگی، تَتہِ چھُ موتا چھُس نہٕ کُنہِ۔ سۄ زِندگی کٔرِو حٲصِل، تَمہِ زِندگی بسر کرنہٕ خٲطرٕ کٔرِو تِم اقدام پانَس منٛز، تِم اخلاق پانَس منٛز، ییٚمہِ سۭتۍ سۄ زِندگی تۄہہِ بُتھِ، بے شک، ییٚمہِ ساتہٕ، تَمہِ ساتہٕ تۄہہِ سۄ زِندگی تۄہہِ ٲخرتَس منٛز بکار یِوان۔ کیٛازِ یزت چھُ یزتٕے، بے عزتی چھےٚ بے عزتی۔ کیٛازِ ییٚمہِ ساتہٕ بَچہِ، خۄدا تعالیٰ دِیِن نجات، کُنہِ غٲر کامہِ سۭتۍ لوٚگ، سٲری چھِ حقارت کران۔ ییٚمہِ ساتہٕ بَچہِ کُنہِ جایہِ اَصٕل وَتہِ پٮ۪ٹھ چھُ آسان، سٲری چھِ تعریٖف کران۔ گوٚو، اَصٕل چھُ فصل، یہِ ہر کٲنٛسہِ پَزِ اَصلَس سۭتی روزُن تہٕ اَصلٕے اَتھ روزِ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ عبدالرشیٖد شیخ صٲب عرف رشید چھزبلی، یِم زن علاقس سۭتۍ تعلق تھاوان چھِ اور یِمو زن وقتس سۭتۍ سۭتۍ تِمن صوفی بزرگن سۭتۍ وابستگی روٗزمٕژ چھِ، وۄتھُن بِہُن روٗزمُت چھِ اور تمہِ پتہٕ تِہنٛز صحبت حٲصِل کٔرِتھ پتہٕ یہِ برونٛٹھ برونٛٹھ پکناونٕچ کوٗشش کٔرمٕژ چھِ۔ اور آز یِہُنٛد مطالعہ یی چھُ کہِ أسۍ چھِ یہِ سِرٕ کتھ برونٛٹھ کُن واتناونٕچ کوٗشش کران اور وقتس سۭتۍ سۭتۍ چھِ سٲنۍ تہِ یِہوٚے کوٗشش کہِ یہِ سِرِ اسرارٕچ دٔلیٖل گژھِ برونٛٹھ کُن تہِ واتٕنۍ تِمن جوانن تام اور تِم ہیٚکن پننہِ زندگی ہُنٛد مقصد ژھٲنٛڈِتھ اور اتھ منٛز پننہِ زندگی ہٕنٛدِس مقصدس منٛز غرق سپدِتھ۔ اور یِہوٚے مقصد چھُ سانٮ۪ن ولی کاملینن ہُنٛد، سانٮ۪ن بُزرگن ہُنٛد، سانٮ۪ن صوفی۔ تۄہہِ آسہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ اور عبدالرشید صٲب، یِمو زن رنگہٕ رنگہٕ تِم کلام درج چھِ کٔرمٕتۍ، یِمو زن کینٛہہ بیان تہِ کٔرۍ اور اسہِ آو نہٕ کینٛژن کلامن یتھ منٛز موقعہٕ تہِ کینٛہہ بیان کرنس منٛز۔ اور امہِ مزید یِمو زن رنگہٕ رنگہٕ یتھ منٛز زن نعت خوٲنی چھِ، منقبت چھُ یا عاشقانہ کلام، عٲرفانہ کلام درج کٔرمٕتۍ چھِ۔ اِہِنٛدِ طرفہٕ روٗد یِہوٚے پیغام کہِ کُنہِ نتہٕ کُنہِ رنگہِ آز یُس زن جوان چھُ، شٲعری کرنٕچ کوٗشش کران چھُ، تمہِ پتن باقین شٲعرن یِم زن سانہِ سرٕکۍ تاج چھِ، شمس فقیٖر، نیام صٲب، رحیٖم صٲب، سوٚشکرال یا مزید تہِ یِم امہِ ورٲے شٲعر روٗدمٕتۍ چھِ یا وقتس سۭتۍ سۭتۍ یِہِنٛدۍ کلام دۄہراونہٕ یِوان چھِ۔ اور یِہُنٛد ونُن چھُ یی کہِ اسہِ پزن نہٕ تِم نظر انداز کرٕنۍ کِہیٖنۍ۔ سٲنِس دِلس منٛز گژھِ تِہِنٛدِ خٲطرٕ برابر سُے اہمیت روزُن، سُے احترام روزُن، یُس کہِ انسان امہِ شٲعری برونٛٹھ روزان چھُ۔ تِکیازِ یِہُنٛد احسان چھُ اسہِ وقتس سۭتۍ سۭتۍ یِہنٛدٮ۪ن کلامن سۭتۍ مُختٔلِف آبہٕ یٲری سپدان چھِ۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور پسنٛد یِنس سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو پننٮ۪ن گرن منٛز خۄش تہٕ خۄشحال۔ ٲخرس پٮ۪ٹھ کرو یہِ شعر حٲلی دِلہِ بیدارن، کالُک معنی تِمے وننَے، لالہٕ کٔمۍ سال نیوٗ کُس اوس ژھاران، ییٚتہِ لٔج دِلچن تارن پَے۔ ہۄتہِ کٔر حرکتھے مدن وارن، ییٚتہِ لٔج دِلچن تارن پَے۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرامینس اجازت۔ روٗزِو وٕچھان وایس آف صوفیزم۔ گژھِ مُلاقات بیٚیہِ أکِس نٔوِس پروگرامس سۭتۍ۔ دِیِو اجازت۔ السلام علیکم۔